ٹاٹھیو بچو، السلام علیکم۔ ایٹتھٕکۍ بچہٕ کڑان پنٕنۍ کشمیٖری کِتاب۔ اَتھ پوٚر اَسہِ راتھ سبق رفاقت۔ اَتھ چھِ اَسہِ آز، سُہ مۄکلو اَسہِ، سبق مۄکلو اَسہِ راتھ سورُے پٔرِتھ۔ وۄنۍ چھِ اَسہِ آز اَمِکۍ سوال کَرٕنۍ۔ گۄڈنیُک سوال چھُس، بُلبُل کیٛازِ اوس لنٛجہِ پٮ۪ٹھ پریشان؟ دَپان، سُہ کیٛازِ اوس لنٛجہِ پٮ۪ٹھ پریشان؟ کیٛازِکہِ تَس اوس گوٚمُت ژیر، سُہ اوس پنٛنہِ آلہِ نِش دوٗر۔ دۄہَس ییٚلہِ پھیوٗر اورٕ یورٕ، شامَس روٗدُس نہٕ خیال کینٛہہ، مےٚ ما چھِ ٲلِس منٛز واتُن، گوٚوُس ژیر۔ اَتھ چھُ جواب، اَنہِ گٔٹۍ ٲس گٔمٕژ تہٕ سُہ اوس پنٛنہِ آلہِ نِش وٕنہِ دوٗر۔ اَنہِ گوٚٹ تہِ اوس گوٚمُت، تٔمِس اوس واریاہ ژیر گوٚمُت، کیٛازِکہِ سُہ اوس پنٛنہِ آلہِ نِش دوٗر، تَوَے اوس سُہ پریشان۔ زیُتنہِ کیٛاہ ووٚن بُلبُلَس؟ جواب چھُس، دوٚپنَس، اَدٕ چھِ اَنہِ گٔٹ، بہٕ ہاوَے ژےٚ پنٛنہِ گاش تہٕ واتناوَتھ مٔنٛزلَس۔ دوٚپنَس زیُتنہِ، بہٕ ہاوَے ژےٚ پَنُن گاش۔ سُہ ٲس چمکان مَشالہِ ہِنٛدۍ پٲٹھۍ۔ تٔمِس چھِ یِوان اَنہِ گٔٹِس منٛز، تَمہِ مَشالہِ سۭتۍ چھِ یِوان اَنہِ گٔٹِس منٛز گاش۔ دوٚپنَس، بہٕ ہاوَے ژےٚ پَنُن گاش، بہٕ واتناوَتھ ژٕ پانَے مٔنٛزلَس، ژٕ مہٕ گژھ پریشان کینٛہہ۔ پَتہٕ چھِ ترٛیٚیِم سوال۔ یہِ نظم پٔرِتھ کیٛاہ نصیحت چھو تۄہہِ لَبان؟ دَپان، یہِ نظم اگر پوٚروٕ تۄہہِ بَچو، ساروِیو بَچو پوٚرُکھ، تُہۍ سوٗنٛچِو، اَسہِ کیٛاہ نصیحت میٖج اَتھ نظمَس منٛز؟ جواب چھُ اَتھ، دُنیاہَس منٛز اَکھ أکِس بکار یُن، ہمدردی کَرٕنۍ۔ دَپان، دُنیاہَس منٛز ہسا گژھِ اَکھ أکِس یُن بکار، بیٚیہِ گژھِ بیٚکِس کَرٕنۍ ہمدردی سان گژھِ یُن پیش۔ اَتھ چھِ یِم سوال ترٛےٚ، یِم لیکھِ اَسہِ ترٛٮ۪نوَے سوال۔ وۄنۍ چھِ اَسہِ بۄنہٕ کَنہِ چھِ اَتھ لفظ زٕ ترٛےٚ دِتھ۔ لفظ معنی۔ راہ مسافر گوٚو وَتہِ پَکَن وول۔ دَپان، یُس تہِ قدمَن 10 نیرِ پَکنہِ، تَس چھِ وَنان راہ مسافر۔ وَتہِ پَکَن وٲلِس چھِ وَنان راہ مسافر۔ حالہِ حٲران۔ حالہِ حٲرانَس چھِ معنی پریشان تہٕ پشیمان۔ دَپان، یُس حالہِ حٲران آسہِ، حالہِ حٲران اوس پھیران دۄہَس یہِ بُلبُل۔ یہِ اوس پریشان تہٕ پشیمان گوٚمُت۔ أمِس ییٚلہِ ژیر گوٚو، یہِ گوٚو پریشان تہٕ پشیمان۔ زُو لوسُن گوٚو کمزور گژھُن۔ کانٛہہ گژھِ وَنان، "ہے، ژےٚ چھُے زُو زَن لوسیومُت۔" زُو لوسُن گوٚو کمزور گژھُن، گوٚو کمزور گژھُن۔ اَتھ ٲسۍ اَسہِ یِمَے سوال ترٛےٚ، یِم لیکھۍ اَسہِ یِم، بیٚیہِ لیکھۍ یِم لفظ معنی زٕ ترٛےٚ۔ تہٕ بَچو، یِم تُلۍزیو پنٛنہِ کاپی پٮ۪ٹھ۔ سٲری بَچہٕ گژھن یہِ وٕچھِنۍ، تُلُن یہِ کاپی پٮ۪ٹھ، بیٚیہِ گژھن یاد کَرٕنۍ۔ پَگاہ تُلو أسۍ نوٚو لیسن۔ بَچو، اچھا، بِہِو خۄدایَس تہٕ نبیَس حوالہٕ۔